ناظریٖن، السلام علیکم۔ بہٕ حظ چھَس ڈاکٹر نجمن تُہنٛدِ خٲطرٕ اَنان سانہِ ذہن کشمیٖرُک اکھ بیٛاکھ ایپِسوڈ۔ ؤلِو، آز کرو أسۍ کَتھ حظ، چوٗنٛکہِ واریاہ لُکھ چھِ حظ پرٛژھان، بٲے چھِ پرٛژھان، بیٚنہِ چھِ پرٛژھان کہِ اَسہِ حظ چھُ کُنہِ وقتہٕ سونٛچَس منٛز کینٛہہ فرق پٮ۪وان، یعنی کہِ یادداشت چھَنہٕ کینٛہہ، فوکس چھِنہٕ ہٮ۪کان کٔرِتھ، یاد چھُنہٕ روزان، سبق چھُنہٕ یاد روزان، راتھ کیٛاہ کوٚر سُہ چھُنہٕ یاد روزان۔ تہٕ یِم چھِ وَنان حظ، اَتھ پٮ۪ٹھ بَنٲوتو کینٛہہ ویٖڈیو۔ وٕچھِو، سٲنۍ یۄس یہِ یادداشت چھِ حظ، یہِ چھُ اکھ عجیٖب غریٖب خۄدا تعالیٰ سُنٛد اکھ تحفہٕ اَسہِ حظ۔ یۄس یہِ میموری چھِ حظ، یا یِم یادداشت چھِ اَسہِ سٲنِس ذہنَس منٛز روزان، یِم چھِ یِتھَے کٔنۍ روزان، یِتھ کٔنۍ کہِ فایلہٕ چھِ آسان کمپیوٗٹرَس منٛز۔ وۄنۍ گوٚو، کمپیوٗٹرَس تہٕ سٲنِس ذہنَس چھِ یہِ فرق کہِ کمپیوٗٹرَس منٛز یۄس تہِ کانٛہہ فایل تُہۍ سیو کٔرِو، سۄ روزِ حظ ہمیشہِ سیو، ییٖتِس کالَس نہٕ کہِ تُہۍ سۄ فایل ڈِلیٖٹ کٔرِو۔ تہٕ وۄنۍ گوٚو، ییٚلہِ تُہۍ کمپیوٗٹر چھِو استعمال کران ہر ؤری، تہٕ کینٛہہ فایلہٕ چھِ آسان یِم تۄہہِ ضوٚرَتھ چھِو نہٕ آسان کینٛہہ۔ تۄہہِ چھُو باسان کہِ کمپیوٗٹر ہیوٚتُن حظ سلو گژھُن، وارٕ وارٕ پَکُن، تہٕ اس لیے چھِو یِم پرٛانہِ فایلہٕ یِم تۄہہِ ضوٚرَتھ چھِنہٕ آسان وۄنۍ کینٛہہ، تُہۍ چھِو تِم پانَے ڈِلیٖٹ کران۔ کمپیوٗٹرَس منٛز چھِ نَوٮ۪ن فایلَن ہِنٛدِ خٲطرٕ جاے روزان۔ تہٕ وۄنۍ گوٚو، سون ذہن یُس چھُ، اَتھ منٛز ما ہٮ۪کو أسۍ پانَے یِم فایلہٕ حظ اِریز کٔرِتھ؟ کیٛازِکہِ سون ذہن چھُ تیُتھ کمپیوٗٹر، یُس اَتھ چلاوَن وول چھُ، سُہ تہِ پنٛنِس خۄدایَس یُس تہِ ناو چھُ دِوان حظ۔ تہٕ اس لیے چھُ یَتھ سٲنِس دٮ۪ماغَس منٛز اللہ تعالیٰ ہَن حظ ییٖژاہ قوت دِژمٕژ کہِ یِم تہِ حٲدثات چھِ گژھان سانہِ زندگی منٛز، تِم سٲری حٲدثات چھِنہٕ اَسہِ یاد روزان حظ کینٛہہ۔ یہِ چھُ اَسہِ خۄدا تعالیٰ ہَن حظ اَکھ بچاو تھوٚومُت۔ تِم کَتھٕ یِم نہٕ اَسہِ ضوٚرَتھ چھِ کینٛہہ، تِم چھِ حظ سانہِ ذہنہٕ منٛزٕ، تِم چھِ مَشان، تِم چھِنہٕ یاد روزان کینٛہہ۔ وۄنۍ گوٚو، کینٛہہ ضروٗری ضروٗری چیٖز، ییٚمہِ سۭتۍ کہِ سٲنۍ آیڈٮ۪نٹِٹی چھِ بَنان، یِم کہِ بَڑٕ ضوٚرَتھ چھِ آسان اَسہِ خٲطرٕ، تہٕ تِم چیٖز چھِ حظ سون ذہن یاد تھاوان۔ اگر یِم سارے یادداشت اَسہِ ذہنَس منٛز روزَن، تُہۍ ہیٚکِو پانَے اِمیجِن کٔرِتھ کہِ سون ذہن یُس چھُ، یہِ کوٗتاہ سلو گژھِ، أتھۍ کمپیوٗٹرٕکۍ پٲٹھۍ کوٗتاہ وارٕ وارٕ پَکہِ حظ یہِ۔ تہٕ اَوَے سانہِ ذہنہٕ خٲطرٕ کٲم کَرٕنۍ چھُ واریاہ ضروٗری کہِ یِم پرٛانہِ پرٛانہِ یادداشت چھِ، یِم واریاہ یادداشت چھِ، یِم اَسہِ یاد تھاونٕچ ضوٚرَتھ چھَنہٕ کینٛہہ۔ تہٕ وۄنۍ گوٚو، کینٛہہ چیٖز چھِ، یہِ جیسے کہِ وٕنکیٚس کیٛاہ کٲم کَرٕ بہٕ، کۄس کٲم چھِ مےٚ ضروٗری، سکوٗلٕچ کٲم، دفترٕچ کٲم، گَرِچ کٲم، یا مطلب لین دین چھُ آسان حظ، پونٛسہٕ کَتٮ۪ن کیٛاہ چھُ، یعنی کہِ ضروٗری ضروٗری چیٖز چھِ، یِم چھِ اَسہِ سٲنِس ذہنَس واریاہ ضوٚرَتھ۔ تہٕ یِم سون اَکھ یُس یہِ ہیٚلتھی ذہن چھُ آسان، نارمل ذہن یُس چھُ آسان، تہٕ أمِس چھِ حظ یِم آسان موٗجوٗد تھاونہِ۔ أتھۍ چھِ وَنان حظ میموری، یعنی کہِ یادداشت۔ کیٛازِ چھِ اَسہِ منٛز یہِ گژھان کہِ سُہ اَسہِ چھُنہٕ فوکس روزان، اَسہِ چھُنہٕ کانسنٹریشن روزان، یاد چھُنہٕ روزان، کُس چیٖز کَتٮ۪ن تھوٚو سُہ چھُنہٕ یاد روزان حظ۔ توٚتہِ چھِ وۄتھان کانٛہہ کٲم کرنہٕ خٲطرٕ، اچانک چھُ اَسہِ مٔشِتھ گژھان کہِ مےٚ کیٛاہ کٲم ٲس کَرٕنۍ حظ۔ یا کانٛہہ کٲنٛسہِ چھُ دفترَس منٛز چھُ سُہ گژھان حظ، سُہ کٲم چھَس نہٕ یاد روزان، تَمہِ سۭتۍ چھُ تٔمۍ سٕنٛدِ دفتری کامہِ پٮ۪ٹھ فرق پٮ۪وان حظ۔ بَچہِ اگر سبق یاد روزٮ۪س نہٕ، تَمہِ سۭتۍ چھُ تٔمۍ سٕنٛدِس سکوٗلَس پٮ۪ٹھ حظ بَڑٕ بُرٕ اثر پٮ۪وان۔ تہٕ یعنی کہِ اِنسان چھُ عٲجِز یِوان، پریشان گژھان، اگر أمِس یہِ یادداشت روزِ نہٕ، اگر أمِس یہِ فوکس روٗد نہٕ، اٹینشن روٗدُس نہٕ، کانسنٹریشن روٗدُس نہٕ۔ یُس اکھ ہیٚلتھی ذہن چھُ آسان، اکھ نارمل ذہن یُس چھُ آسان، صحت مند ذہن یُس چھُ آسان، تہٕ یہِ چھُ، أمِس چھَنہٕ یہِ پرابلم گژھان حظ کینٛہہ۔ وۄنۍ گوٚو، واریاہ وجہ چھِ، اگر کٲنٛسہِ منٛز گژھِ یہِ یادداشتہِ ہٕنٛز پرابلم گژھِ، کانسنٹریشن روزٮ۪س نہٕ، فوکس روزٮ۪س نہٕ، تَتھ چھِ واریاہ وجہ حظ۔ تَتھ منٛز ہٮ۪کَن کینٛہہ جسمٲنی تکلیٖف چھِ، ییٚمہِ سۭتۍ کہِ أمِس یہِ ہیٚکہِ گٔژھِتھ، تہٕ بیٚیہِ چھِ حظ ذہنی تکلیٖف، تہٕ بیٚیہِ چھُ سٹرٛٮ۪س۔ جسمٲنی تکلیٖف جیسے کہِ کٲنٛسہِ منٛز اگر ڈایبیٖٹیٖز آسٮ۪س، اگر أمِس دَوہُک ڈوز زیادٕ آسہِ، أمۍ سٕنٛز شُگر لیول کم گژھِ، یَتھ أسۍ وَنان چھِ پننہِ زبٲنۍ منٛز حظ ہایپوگلایسیٖمیا، تَتھ منٛز چھُ أمِس یادداشتہِ منٛز فرق پٮ۪وان، یہِ چھُنہٕ فوکس ہٮ۪کان کٔرِتھ، کیٛازِکہِ سٲنِس ذہنَس یہِ حظ یہِ کٲم کرنہٕ خٲطرٕ گژھِ أمِس اکھ ہیٚلتھی ڈوز آسُن حظ اَمہِ گلوٗکوز شُگرُک۔ تہٕ ییٚلہِ سُہ کم چھُ گژھان، یہِ چھُنہٕ ہٮ۪کان حظ پوٗرٕ پٲٹھۍ کٲم کٔرِتھ کینٛہہ۔ تہٕ یا تھایرایڈٕچ کینٛہہ پرابلم چھِ آسان، اگر کٲنٛسہِ منٛز بلڈ پریشر زیادٕ آسہِ، تَمہِ سۭتۍ چھُ گژھان، انفیکشن آسہِ، بٮ۪مار آسہِ کُنہِ وجہ سۭتۍ، یہِ حظ یہِ، تَمہِ سۭتۍ چھُ ہٮ۪کان تٔمِس فوکس یا یادداشتہِ منٛز فرق پٮ۪تھ۔ خۄدا رٔچھِن، کٲنٛسہِ منٛز کینٛہہ برین ٹیوٗمر آسہِ، مگر وۄنۍ گوٚو تِمن بٮ۪مارٮ۪ن منٛز چھِ حظ باقٕے باقٕے سِمپٹم آسان، یہِ یادداشتٕے یوت چھُنہٕ آسان کینٛہہ۔ تَمہِ سۭتۍ چھُ ہٮ۪کان یادداشتَس پٮ۪ٹھ فرق پٮ۪تھ حظ، یا سایکیاٹرک کنڈِشن، یعنی کہِ مٮ۪نٹل کنڈِشن، ذہنی تکلیٖف، یَتھ منٛز کہِ اِنسانَس واریاہ زیادٕ فرق چھِ پٮ۪وان یادداشتہِ پٮ۪ٹھ۔ تہٕ تَتھ منٛز گوٚو، اگر کٲنٛسہِ منٛز اینزایٹی آسہِ، ہر أکِس اِنسانَس منٛز چھِ اینگزایٹی آسان حظ، چھَس بہٕ تۄہہِ وَنان بار بار کہِ اینگزایٹی چھُ حظ اَکھ نارمل ہیوٗمن اِموشن۔ اَسہِ چھِ فِکِر ضوٚرَتھ۔ ییٚلہِ اَسہِ فِکِر چھِ آسان، أتی چھِ أسۍ صُبحَس نیٚنٛدرِ وۄتھان، أتی چھِ أسۍ یہِ حظ سکوٗل گژھان، کٲم کَران، دفتر گژھان۔ یعنی کہِ یہِ سیوٚد سیوٚد فِکِر چھِ ہر کٲنٛسہِ اِنسانَس حظ ضوٚرَتھ۔ وۄنۍ گوٚو، ییٚلہِ فِکرِ زیادٕ چھِ گژھان، اینگزایٹی زیادٕ چھِ گژھان، کیٛازِ بَنان چھُ کہِ أمِس اِنسانَس منٛز حظ وراثتی اینگزایٹی ڈِس آرڈر آسہِ یا زیادٕ سٹرٛٮ۪س آسٮ۪س، تَمہِ سۭتۍ أمِس منٛز اینگزایٹی آسہِ بَنیمٕژ، تہٕ تَمہِ سۭتۍ کیٛاہ چھُ گژھان حظ کہِ سٲنِس ذہنَس منٛز چھِ تیٖتیٛاہ خیالات یِوان، تیٖتیٛاہ فایلہٕ چھِ آسان کہِ فایلہٕ تھاونَس چھَنہٕ آسان جاے تہِ کِہیٖنۍ حظ، ییٚمہِ سۭتۍ کہِ سون ذہن بالکل تٔتھۍ کمپیوٗٹرٕکۍ پٲٹھۍ چھُ حظ وارٕ وارٕ کٲم کران، سیوٚد سیوٚد کٲم کران، تہٕ تَتھ منٛز تہِ چھِ یہِ کانسنٹریشن، فوکسَس پٮ۪ٹھ اثر پٮ۪وان۔ کانٛہہ تہِ اینگزایٹی ڈِس آرڈر آسہِ، یَتھ کہِ أسۍ پننہِ زبٲنۍ منٛز چھِ وَنان جنرلایزڈ اینگزایٹی ڈِس آرڈر، یعنی کہِ تٔمِس آسان حظ عجیٖب و غریٖب قٕسمٕچ برٛونٛہمہِ فِکرِ، یِمن نہٕ کانٛہہ بیسِس تہِ چھِ کِہیٖنۍ نہٕ۔ خبر بَچہٕ روٗد ما ٹھیٖک، پگاہ آسہِ ما پونٛسہٕ، ہُتھ گوٚژھُم نہٕ کینٛہہ پرٛابلِم گژھٕنۍ۔ کٲنٛسہِ منٛز چھُ بیٚیہِ قٕسمُک اینگزایٹی ڈِس آرڈر آسان، پینِک ڈِس آرڈر چھُ آسان، ییٚمِس منٛز یِم پینِک اَٹیک چھِ گژھان، تٔمِس چھُ یادداشتَس پٮ۪ٹھ فرق پٮ۪وان، اَتھ کانسنٹریشنَس پٮ۪ٹھ فرق پٮ۪وان۔ OCD ییٚمِس منٛز آسہِ حظ، تٔمِس چھُ سٮ۪ٹھاہ زیادٕ مُشکِل گژھان فوکس کَرُن، کانسنٹریٹ کَرُن۔ تہٕ یِتھَے کٔنۍ چھُ حظ PTSD، یَتھ أسۍ وَنان چھِ، ییٚمِس کہِ خۄدا رٔچھِن کانٛہہ حٲدثہٕ آسہِ زِندگی منٛز گوٚمُت، ییٚمہِ سۭتۍ کہِ تٔمِس یہِ سایکَلاجِک چوٹ واتہِ، چاہے خۄدا رٔچھِن جسمٲنی تہٕ کانٛہہ تہِ یُس تہِ کانٛہہ سایکَلاجِک ٹراما آسہِ، تہٕ تَتھ منٛز چھُ حظ سٮ۪ٹھاہ زیادٕ کانسنٹریشن تہٕ اٹینشنَس پٮ۪ٹھ فرق پٮ۪وان۔ تہٕ بیٚیہِ چھُ آسان اَکھ واریاہ عام اَکھ ذہنی تکلیٖف، یُس کہِ بَچَن منٛز تہِ چھُ گژھان، بَڑٮ۪ن منٛز تہِ چھُ گژھان، یَتھ وَنان چھِ حظ ADHD، یعنی کہِ اٹینشن ڈیفِسٹ ڈِس آرڈر چھِ تَتھ وَنان، یا کینٛہہ لُکھ چھِ تَتھ وَنان ADD۔ یہِ چھِ ذہنٕچ اَکھ سۄ ذہنی تیُتھ اَکھ تکلیٖف حظ، یُس کہِ عام طور پے بَچَن منٛز چھُ گژھان، مگر یِتھ کٔنۍ کہِ مےٚ ووٚن کہِ یہِ چھُ بَڑٮ۪ن منٛز تہِ آسان حظ، تہٕ یہِ چھُ بَچَن منٛز شروٗع گژھان، تہٕ یَتھ منٛز کہِ بَچَس یُس چھُ، تہٕ أمِس چھُنہٕ گۄڈٕنٮ۪تھٕے فوکس چھُس نہٕ آسان کینٛہہ، یہِ چھُنہٕ ہٮ۪کان پَنٕنۍ ہوم ؤرٕک کٔرِتھ حظ کِہیٖنۍ نہٕ، أکِس جایہِ چھُنہٕ ہٮ۪کان بِہِتھ۔ ADHD یَس چھِ زٕ قٕسٕم آسان حظ، یا ترٛےٚ قٕسٕم چھِ آسان حظ۔ اَکھ قٕسٕم چھُ یَتھ منٛز کہِ یہِ چھُ أکسٕے جایہِ آسان بِہِتھ حظ، یہِ چھُنہٕ ہورٕ یورٕ کَران کینٛہہ تیوٗتاہ، تہٕ وۄنۍ گوٚو یہِ چھُنہٕ فوکس ہٮ۪کان کٔرِتھ، کٲم چھُنہٕ ہٮ۪کان مۄکلٲوِتھ۔ ٹیٖچر کیٛاہ آسہِ وَنان، سُہ چھُنہٕ أمِس پوٗرٕ پٲٹھۍ سمجھ یِوان کِہیٖنۍ، سبق چھُس نہٕ یاد روزان کینٛہہ۔ تہٕ بیٛاکھ چھُ آسان حظ، یَتھ أسۍ وَنان چھِ ہایپر ایٚکٹِوِٹی ڈِس آرڈر۔ تَتھ منٛز کیٛاہ چھُ گژھان حظ، اٹینشن تہِ چھُ کم آسان أمِس، تہٕ مگر یہِ چھُنہٕ أکِس جایہِ ہٮ۪کان بِہِتھ تہِ کِہیٖنۍ۔ یہِ چھُ یکدم اَکہِ جایہِ پٮ۪ٹھ وۄتھِ، بیٚیہِ جایہِ پٮ۪ٹھ وۄتھِ، چیٖز چھُ اورٕ یورٕ تہس نہس کران حظ، گِنٛدِتھ تہِ چھُنہٕ ہٮ۪کان بَچَن سۭتۍ، پننہِ وارِ چھُنہٕ پیاران کِہیٖنۍ نہٕ۔ ٹیٖچر وَنٮ۪س کہِ أکِس جایہِ روز، چھُنہٕ ہٮ۪کان کلاسَس منٛز تہِ بِہِتھ کِہیٖنۍ۔ اکثر چھِ یِمن بَچَن حظ، یُس کہِ ٹھیٖک چھُنہٕ کینٛہہ، یِمن چھِ شرارتی وَنان، آلٕس چھِکھ وَنان، یا دَپان چھِ، یہِ چھُ تیز، یہِ چھُنہٕ مانان۔ أمِس چھِ پَتہٕ حظ بَڑٕ بُرٕ سلوٗک یِوان کرنہٕ کینٛہَن گَرَن منٛز۔ مٲلۍ مٲجۍ چھِ، چوٗنٛکہِ تِمن چھَنہٕ پَے آسان أمِس سۭتۍ کِتھ کٔنۍ چھُ ڈیٖل کَرُن حظ، تِم چھِ یِمن کُنہِ ساتہٕ مار تہِ دِوان، بُرٕ کَتھ تہِ چھِکھ وَنان حظ، یُس کہِ صحیح چھُنہٕ، ییٚمہِ سۭتۍ کہِ أمِس بَچَس یُس چھُ، تہٕ تٔمِس چھُ ذہنَس پٮ۪ٹھ حظ سٮ۪ٹھاہ بُرٕ اثر پٮ۪وان۔ أمۍ سُنٛد ذہن چھُ پَننُے کمزور آسان حظ، تَتھ منٛز چھِ پننی اَکہِ کیٖمِچ کٔمی آسان۔ تہٕ وۄنۍ گوٚو، ییٚلہِ أمِس باقٕے لُکھ چھِ حظ بَڑٕ تنٛگ اَنان، عٲجِز چھِس اَنان، بُرٕ کَتھٕ چھِس وَنان، بُرٕ کلام چھِس وَنان، ٹیٖچر چھِس بُرٕ سلوٗک کَران، تہٕ تَمہِ سۭتۍ چھُ حظ أمِس ہٮ۪کان واریاہ زیادٕ ڈِپرٛٮ۪شَن گٔژھِتھ۔ تہٕ اگر پیار و محبت تہِ دِنَس، تہٕ وۄنۍ گوٚو، اگر اَتھ ADHD یَس علاج چھِنہٕ یِوان کرنہٕ، تَتھ صوٗرتَس منٛز تہِ چھُ ہٮ۪کان بَچَس ڈِپرٛٮ۪شَن گٔژھِتھ۔ تِکیٛازِ کہِ أمِس ییٚلہِ نہٕ یہِ سکوٗلَس منٛز چھُ حظ صحیح پٲٹھۍ کٲم کران، رِپورٹ کارڈ چھُنہٕ ٹھیٖک اَنان کینٛہہ، یہِ بَچہٕ چھُ آسان بَڑٕ أنٛدری حظ سٹرٛگٕل کران۔ یہِ چھُ سونٛچان کہِ بہٕ کیٛازِ چھُس یوٗتاہ الگ تھلگ، مےٚ منٛز کیٛاہ پرٛابلِم چھِ، مےٚ منٛز کیٛاہ کٔمی چھِ، ییٚمہِ سۭتۍ کہِ أمۍ سٕنٛدِس سیلف اِسٹیٖمہِ پٮ۪ٹھ چھُ حظ اثر پٮ۪وان تہٕ تَمہِ سۭتۍ چھُ ہٮ۪کان أمِس ڈِپرٛٮ۪شَن گٔژھِتھ۔ تہٕ یہِ ADHD، ADD یُس چھُ حظ، یہِ چھُ واریاہ اَکھ عام وجہ، ییٚمہِ سۭتۍ کہِ أکِس جوانَس منٛز یا أکِس بَچَس منٛز فوکس چھُنہٕ روزان، کانسنٹریشن چھِنہٕ روزان۔ بیٚیہِ ذہنی تکلیٖف چھِ، ڈِپرٛٮ۪شَن چھُ اَکھ بَڑٕ سٮ۪ٹھاہ عام تکلیٖف، تہٕ تَتھ منٛز باقٕے سِمپٹم تہِ چھِ گژھٲنی، یِم کہِ بہٕ تۄہہِ باقیَن ویٖڈیوَن منٛز چھَس وَنان، مگر ڈِپرٛٮ۪شنَس منٛز تہِ چھُ حظ گۄڈٕنٮ۪تھٕے یہِ کانسنٹریشن ختم گژھان، یاد چھُنہٕ روزان اِنسانَس کینٛہہ۔ پٔتِم تہِ چھُس کُنہِ وقتہٕ مٔشِتھ گژھان، تہٕ مگر یادداشت پٮ۪ٹھ چھُس آسان اثر پیوٚمُت، مگر تَمہِ علاوٕ چھُ آسان حظ، یہِ چھُنہٕ پَنٕنۍ، یہِ حظ یہِ چھُنہٕ فوکس ہٮ۪کان کٔرِتھ، یہِ چھُنہٕ کانسنٹریٹ ہٮ۪کان کٔرِتھ، أمِس چھُنہٕ اٹینشن روزان کامہِ پٮ۪ٹھ کینٛہہ۔ یہِ حظ یہِ شوق تہِ چھُس آسان کم گوٚمُت۔ باقٕے تہِ ذہنی تکلیٖف چھِ، جیسے باے پولر ڈِپرٛٮ۪شن چھُ، باے پولر ڈِس آرڈر چھُ، یا بَڑٕ یِم سیٖریَس ذہنی تکلیٖف چھِ، سِکِزوفرٛینیا تَتھ منٛز تہٕ بِلکُلٕے۔ ییٚمِس اِنسانَس منٛز سِکِزوفرٛینیا آسہِ، تِم باقٕے سِمپٹم چھِ تٔمِس منٛز آسٲنی، مگر تَمہِ علاوٕ چھُ حظ سٮ۪ٹھاہ أمِس منٛز یہِ یاد چھُس نہٕ روزان کینٛہہ، پَے چھَس نہٕ آسان کہِ اَکھ کٲم کٔر ختم، تَمہِ پَتہٕ کۄس کٲم کَرٕ بہٕ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ حظ اَتھٕ وَتھ چھَنہٕ یِوان کینٛہہ۔ تہٕ سُہ تہِ چھُ آسان اَکھ وجہ۔ تہٕ وۄنۍ گوٚو یِم ذہنی تکلیٖف یِم چھِ آسان حظ، یِم چھِنہٕ واریاہ کامن تہِ کینٛہہ۔ تہٕ وۄنۍ گوٚو ییٚمِس منٛز گژھِ یہِ کانسنٹریشنَس پٮ۪ٹھ فرق پیٚیَس، یِمن چھِ أسۍ وَنان حظ ڈِفرنشل ڈایگنوسِس، یعنی کہِ کینٛہہ کینٛہہ وجہ چھُ آسان۔ اگر کٲنٛسہِ بُزرگَس منٛز، یعنی کہِ ییٚمِس تہِ اِنسان سٕنٛز وُمر آسہِ 65 ابو، 65 ہیوٚر ہیوٚر آسہِ، تٔمِس منٛز ہیوٚتُن یہِ یادداشتٕچ پرابلم گژھٕنۍ۔ تہٕ یاد چھُس نہٕ روزان، ناو چھِس نہٕ یاد روزان، شکل چھِس نہٕ یاد روزان، واقعات چھِس نہٕ یاد روزان، تہٕ تَمہِ علاوٕ تہِ بیٚیہِ تہِ کینٛہہ چینجز آیہِ تٔمِس منٛز، ڈِپریشن ہیوٗ ہیوٚتنَس یُن، کھٮ۪وان چھُنہٕ ٹھیٖک پٲٹھۍ، پَلو چھُنہٕ ٹھیٖک پٲٹھۍ لاگان، یِم ساین آیہِ۔ تہٕ کُنہِ وقتہٕ چھُ حظ، ویسے چھُنہٕ یہِ عام تیوٗتاہ کینٛہہ ہِندُستانَس تہٕ کٔشیٖرِ منٛز، تہٕ کُنہِ وقتہٕ چھِ کینٛہہ تِتھۍ تکلیٖف آسان حظ، یِمَن أسۍ وَنان چھِ نیوٗرو کاگنِٹِو ڈِزیٖز یا نیوٗرو کاگنِٹِو ڈِس آرڈر، یَتھ منٛز کہِ ڈِمٮ۪نشیا چھُ اَکھ چیٖز، تہٕ سُہ چھُ گژھان حظ۔ تہٕ تَتھ صوٗرتَس منٛز تہِ چھُ أکِس ڈاکٹرَس سۭتۍ مشوَرٕ کَرُن واریاہ ضروٗری۔ سُہ چھُ تۄہہِ پَتہٕ سایکایٹرسٹ نِوان، یُس کہِ تۄہہِ کینٛہہ ٹیسٹ چھُ کَران، پوٗرٕ ڈِٹیل چھُ پرٛژھان کہِ تَتھ منٛز تہٕ سُہ ڈایگنوز چھُ گژھان۔ مگر بیٚیہِ چھَنہٕ ییٚتٮ۪ن حظ بامبرَنٕچ ضوٚرَتھ کینٛہہ۔ یُس تہِ اَکھ جوان اِنسان آسہِ، 60 وُہُر کم کم آسہِ، تٔمِس منٛز ہیٚتِن یِم سِمپٹم یِنۍ، یِم یادداشتٕچ پرابلم، کانسنٹریشنٕچ پرابلم، تہٕ سُہ چھُنہٕ حظ عام طور پے ڈِمٮ۪نشیا آسان کینٛہہ۔ تِم چھِ باقٕے باقٕے وجہ آسان، چاہے میڈِکل آسہِ، چاہے ذہنی آسہِ، یا یِہوٚے سٹرٛٮ۪س آسہِ، پریشٲنی آسہِ، زیادٕ سکریٖنَس پٮ۪ٹھ آسہِ روزان، سوشل میٖڈیاہَس پٮ۪ٹھ آسہِ زیادٕ وقت گُزاران۔ وٕنکیٚس کِس وقتَس منٛز چھِ واریاہ لُکھ وَنان حظ، فوکس چھُم نہٕ، اٹینشن چھُم نہٕ، کانسنٹریشن چھَم نہٕ۔ وۄنۍ گوٚو، تِمن منٛز چھُنہٕ یِم کٕہٕنۍ تہِ تکلیٖف آسان، میڈِکل تکلیٖف چھُنہٕ آسان، کانٛہہ خاص ذہنی تکلیٖف چھُنہٕ آسان۔ وٕنکیٚنَس یۄس اَسہِ لایف سٹایل چھِ حظ، یُس سٲنۍ زندگی چھِ بَنیمٕژ حظ، تہٕ بیٚیہِ چھَس بہٕ تۄہہِ وَنان حظ، یہِ زٲنۍتو کہِ یہِ ذہن چھُ تُہُنٛد حظ اَکھ کمپیوٗٹر۔ اَتھ منٛز اگر فایلہٕ زیادٕ گژھن، یِتھ کٔنۍ کمپیوٗٹر سلو گژھِ، یِتھَے کٔنۍ چھُ سون ذہن تہِ۔ ییٚلہِ أسۍ سٲنِس ذہنَس انفارمیشنٕچ اوورلوڈ کَرو، زیادٕ انفارمیشن آسہِ یَتھ ذہنَس، ذہن چھُ سلو گژھان۔ مطلب، یہِ کٲم کرنٕچ قوت یۄس چھِ آسان، یہِ چھِ سلو گژھان، ییٚمہِ سۭتۍ کہِ تۄہہِ باسان چھُو کہِ خبر یادداشت چھَم نہٕ، فوکس چھُس نہٕ ہٮ۪کان کٔرِتھ۔ تہٕ یہِ انفارمیشن اوورلوڈ گژھان کَپٲرۍ چھُس؟ یہِ چھُ گژھان حظ ییٚمہِ انٹرنیٹ کہِ ذٔریعہٕ۔ چھَس بہٕ تۄہہِ وَنان حظ کہِ یِہوٚے انٹرنیٹ چھُ، ییٚمہِ کہِ ذٔریعہٕ بہٕ تۄہہِ یِم پروگرام چھَس اَنان۔ تہٕ مگر اَتھ چھِ کینٛہہ بُرٕ نتیٖجہٕ تہِ۔ ییٚتٮ۪ن چھُ یہِ تہِ زانُن ضروٗری حظ، چوٗنٛکہِ وۄنۍ چھَنہٕ سۄ کٔشیٖر روٗزمٕژ کینٛہہ۔ وٕنکیٚس چھُ یُس یہِ ڈرگ ایڈِکشن چھُ آمُت حظ، یہِ ڈرگن ہٕنٛز پرابلم چھِ آمٕژ۔ الگ الگ قٕسمٕکۍ ڈرگ چھِ استعمال کران لُکھ، یِم حشیٖش، گانجا، کوکین، LSD، تہٕ یِم ڈرگس یِم چھِ حظ، یِم چھِ سٮ۪ٹھاہ مُضِر سانہِ ذہنہٕ خٲطرٕ۔ یہِ چھَنہٕ میانہِ وَننٕچ ضوٚرَتھ کینٛہہ۔ تہٕ اَتھ منٛز اگر کانٛہہ اِنسان اَمیُک شِکار گوٚو حظ، تٔمِس منٛز تہِ یکدم چھُ آسان حظ یہِ میموری، فوکس، کانسنٹریشنَس پٮ۪ٹھ چھُ اثر پٮ۪وان۔ تہٕ تَتھ صوٗرتَس منٛز چھُ یِتھِس اِنسانَس أکِس مٲہِرَس نِش نیُن جلد سے جلد، rehabilitation centre, psychiatrist, counsellor, addiction specialist، یُس تہِ آسہِ حظ تُہٕنٛدِس علاقَس منٛز، تٔمِس نِش یہِ بَچہِ یا یہِ جوان یا بوٚڑ نفر تہِ گژھُن چھُ حظ واریاہ ضروٗری۔ تہٕ خٲر، اُمید چھَس کران کہِ ییٚمہِ ویٖڈیو سۭتۍ میلے تۄہہِ کینٛہہ انفارمیشن، کانٛہہ یہِ حظ یہِ مدد میوٗل تۄہہِ۔ تہٕ بیٚیہِ چھَس بہٕ ییٚتٮ۪ن حظ تۄہہِ گُزٲرِش کران کہِ بامبرٕنٕچ ضوٚرَتھ چھَنہٕ کینٛہہ، بس آگاہ چھُ روزُن حظ۔ تہٕ اگر باسیو کہِ واریاہ کال گوٚو یِمن پریشٲنین، یِمن پرابلمن، تَمہِ وقتہٕ أکِس مٲہِرَس نِش فوراً سے گژھُن چھُ حظ واریاہ ضروٗری۔ چلو، پَنُن خیال تھٲوِو، خۄش روٗزِو، سبسکرایب کٔرِو سٲنِس یَتھ یوٗٹیوٗب چینلَس تہٕ سٲنِس انسٹاگرامَس کٔرِو فالو۔ اَدٕ حظ، خدا حافظ۔